تہٕ دوٚیِم مسلہٕ چھُ یہِ، یُس زن أزکہِ تعلیٖمہِ ہُنٛد یُس زن نۄقص چھُ، چوٗنٛکہِ بہٕ چھُس اورَے پھیٖرِتھ خبر تۄہہِ وَنان۔ نۄقص چھُ زبردست، بہٕ کَرٕ أتھۍ پٮ۪ٹھ اختتام انشاءاللہ۔ ژھرٮ۪ر چھُ زبردست۔ یہِ نہٕ کٲنٛسہِ مٲلِس یہِ دھوکہٕ آسہِ کہِ تٔمۍ کرنوو بچہِ MBBS نہٕ MD، وۄنۍ کیٛاہ آسٮ۪س تٔمِس بُتھ چھلنٕچ پتہ؟ وہ نہیں ہوگا۔ بلکہِ سُہ ما ہیٚچھِ تَتہِ، اللہ تعالیٰ کٔرِن رحم، بُتھ چھلنُک کیٛاہ مجبوٗری چھِ، اَمہِ سۭتۍ کُس فٲیدٕ چھُ؟ تی ترٛاوَن تٔمِس زِندیٖق ذہنَن منٛز۔ تِم کَتہِ وَنَن تٔمِس، یہِ چھُ شیطان پیشاب کران، یا یِم چھِ گنٛڈ لگان، یِم چھِ پتہٕ وضوٗ سۭتۍ یہِ حظ یہِ کھولنہٕ یِوان۔ پتہٕ یُتھُے گۄناہ چھِ آسان گٔمٕتۍ، پتہٕ ییٚلہِ وضوٗوُک آب چھُ پٮ۪وان یِمن تانن پٮ۪ٹھ، یِم گۄناہ چھِ معاف گژھان۔ یہِ وَنیا میڈیکل کالجہِ کانٛہہ؟ انجینئرنگ کالجہِ وَنیا یہِ کانٛہہ؟ اس لیے تَتہِ چھُ خطرٕ۔ بہٕ چھُسو عرض کران، تَتہِ چھُ خطرات، تَتہِ چھُ الحاد پھٔہلان، تَتہِ چھِ بے دیٖنی پھٔہلان، تَتہِ چھِ، اللہ تعالیٰ بچٲوِن، زِندیٖقیت پھٔہلان۔ بہٕ چھُس نہٕ جنرلائز کران، 100% لوٗکھ چھِ ییٚتی۔ الحمدللہ، مےٚ چھُ سُہ تہِ انگلشُک اُستاد یاد، یَس نِش مےٚ گۄڈٕنِچ لَٹہِ یہِ 10تھس منٛز بوٗزمُت چھُ پنجگانہٕ نٮ۪ماز۔ حالانکہِ سُہ اوس انگلش پرناوان، تٔمِس کیٛاہ اوس پنجگانہٕ نٮ۪مازِ سۭتۍ؟ مگر یہِ پنجگانہٕ لفظ چھُ مےٚ تٔمۍ سٕے انگلش کِس ٹیٖچرس نِش گوٚمُت ذہنس منٛز۔ یِم چھِ پانٛژھ نٮ۪ماز، تٔتھۍ چھِ وَنان پنجگانہٕ نٮ۪ماز۔ تِتھۍ تہِ چھِ الحمدللہ موجوٗد، مگر زیادٕ یُس زن کثرت چھِ، اَتہِ چھُ نقص، تَتھ چھِ سپلِمنٹری ایجوکیشنٕچ ضروٗرت۔ سُہ کِتھ پٲٹھۍ میلہِ؟ سُہ چھِ یِمے سینٹرس، یِم زن أسۍ وٕنکیٚنس چلاوان چھِ مسجدن اندر، پننٮ۪ن درسگاہن اندر، پننٮ۪ن ادارن اندر۔ مگر یاد تھٲیِو، سُہ زمانہٕ گوٚو، میٲنۍ بچن کٔر ڈگری یسرنا القرآنس منٛز، بس وۄنۍ چھُنہٕ أمِس پرُن کِہیٖنۍ۔ یِتھ پٲٹھۍ آز چیلنجز چھِ واریاہ، توے چھِ یِمن پروگرامن سٹرینگتھن کرنٕچ ضروٗرت۔ یِم کورسز یُس تُہۍ آز بوزان چھِو، ہُہ کورس تہٕ یہِ کورس، بلکہِ اتھ منٛز چھِ شٲمِل کرنہٕ، وٕنہِ چھِ واریاہ کٲم کرنٕچ ضروٗرت۔ اتھ یِمن سانٮ۪ن کورسن سۭتۍ گژھن آسٕنۍ، مثلاً، انگلش سپیکنگ کورس کیازِ آسہِ نہٕ؟ کمپیوٹر کورس فری اتھ سۭتۍ کیازِ آسہِ نہٕ؟ یا مختلف مزید یِم زن ہُنر اتھ منٛز چھِ یِوان، تِکیازِ اسلامی تربیت چھِ، سُہ چھِ انکلوٗزِو آسان، تتھ منٛز چھُنہٕ نقصٕچ گُنجٲیش آسان کینٛہہ۔ اس لیے تِم یِم ادارٕ چھِ، امہِ اندازٕ ڈیولپ کرنٕچ ضروٗرت، تاکہِ یُس زن ہُہ واقعہ چھُ، سُہ گژھِ نہٕ، یی نہٕ دۄہراونہٕ پتہٕ۔ کُس واقعہ؟ یۄس نا دوٚپُکھ مول گُزرے، ول أمِس پر جنازٕ، دوٚپُن کٔرِوُن دفن، مےٚ سوٗزیو بِل۔ سُہ واقعہ گژھِ نہٕ پتہٕ، تِکیازِ أمِس آسہِ نہٕ شوٗبٕے بہٕ کِتھ پٲٹھۍ گژھٕ مٲلِس جنازس پٮ۪ٹھ کھڑا۔ اللہ تعالیٰ دِیِن اَسہِ رُت سمجھنُک تہٕ عملاونُک توفیٖق۔ رۄبا، اَسہِ سارنٕے کر علمِ نافع عطا، بیٚیہِ دِ عملِ صالحُک توفیٖق۔ یہِ سمُن کر قبوٗل، سٲنِس سمنس اندر دِ استقامت تہٕ اخلاص۔ وآخر دعوانا أن الحمد لله رب العالمين.